تتی آس وقت کن ملازمن پریس بہ چھ ترے ساس روپیہ دوس تنخواہ نیون چہ کرتا حق ادائی اتنے دب مے کرسی پیٹھ یوت بہن نہ اتنے دب مے شاید کرسی پیٹھ دیون مے بچن کن نظر تھاون بس مے لوڑ اتس من تھاون تو بچن چم کرن دبا پرسگار کری رب اللہ تعالیٰ کری پرسگار ای ترے ساس تنخواہ نیون والی ون کرتا حق ادائی چی اوسک ترے ساس نیون تنخواہ موزورس اس پانچن ہتن پیٹھ وسن پسینہ پرسگار کری در درباری حضرت اللہ ونکن چھ ملازم ونکن چھ ملازم اکھ چھ نیون پانچ ساس شیٹھ ساس ستتھ ساس تنخواہ بیئی چھ گھرِ کِن چلاون بیاکھ کاروبار پتہ چھ دکان یپٲرۍ چھ بیاکھ کاروبار چلان دہ بجے تام تم بدل کٲم آسان کران پتہ چھ تمن ہوتہِ آسان سوے ژھٹ ژھٹ سکولن پیٹھ دفاترن اندر تمن آسان تتہِ تہِ سوے خواب یوان ذہنس منز ہے اتہِ ما آو کانہہ خریدار ہے اتہِ ما آو کانہہ خریدار تمن چھ ٹوٹل آسان بچن کن ذہن پریت کانسی اکس پریچ رب ون یس مے عہد کر یاتا ون کرتھا سبرا سو کرتا حال حال یس لو باسن چھ من سلوات وسن بہرت چھ وری بہرت چھ وری تم چھ حساب کرن تت چھ زرس زرس حساب نہ مے ناراض گچھو کا یہ چھ قران یہ چھ دین ناراض گسنی چھن ضرورت یتی رسول صلی اللہ علیہ وسلم فرمو تت کیا ناراض گسنی ضرورت آز گچھن ماسٹر ناراض اللہ بچین پگہ ون شرابس متعلق تت گچھن شراب ناراض پگہ ون تجارت کرن والن گچھن تاجر ناراض پگہ ون دکاندارن متعلق گچھن دکاندار حضرات ناراض کل ون نائین متعلق گچھن تم ناراض دین چھن دوستی مانان دین چھن رشتہ مانان دین چھن مول مانن دین چھن موج مانن دین چھ مانن اطیع اللہ و اطیع الرسول اطاعت کریو رب سنز اطاعت کریو محمد رسول اللہ وری چھ باریت اگر ماسٹر اس حساب کرو ترے رت گئے اس مند چھٹی ترین رتن چھ سکول روزن جینڈ کے اس اندر بند اگر اس حساب کرو زرت چھ سیون آتوار گئی پانچ رت اگر اس حساب کرو گورنمنٹ چھٹی چھس رت گئی شہ رت برابر گو شی رت چھ ڈیوٹی دیوا شین رتن کرو اس ڈبل وی ڈیوٹی شہ رت دیوان امس پانچ ساس روپیہ آسن تنخواہ تمس لچھ امس شیٹھ ساس آسن تمس اکھ لچھ وہ ساس روپیہ تنخواہ برکت کرنک پروردگار بہس تمن مخالف کی تمو محنت کرمت تمو وقت وز پن خون پسینہ کوڑمت تمو پنہ والدینو تمن پت پونسہ خرچ کوڑمت تمن دیت پروردگارن ہم حسد نہیں کر سکتے ان شاء اللہ تعالیٰ دون پنہ دربار رزق چھ بانٹن ذات ذل جلال حضرت اللہ مگر بہ ونان پرسگار ات متعلق چھ پرسگار ترے ساس روپیہ تنخواہ نن وال شین ہتن والس کن کرزی نظر بچن ست کرزی تیتھ انصاف تم گھن تیل گورنمنٹ سکولوں مز پریویٹ سکولن اندر ایڈمیشن کریں تیل گھس سانین مالین آسن فیس پھٹکار تیل گھس سو پھٹکار تہ سانہ خاطر آسن اگر ت سالہ آسہ اگر ث پڑھن وول آسہ پریت کانس ماسٹر سی یوت نہ کی وقت کس تاجرس اس تجارت کرن وول آس پرسگار کرس پروردگار وقت کس دکاندارس تولن والس پرچس پروردگار سو تول تھا حرام ما کھو ایکسپائر ما کن پریت مالس متعلق آس پرسگار در دربار حضرت اللہ رب فرماون رب سن پیغمبر صلی اللہ علیہ وسلم دپن اللہ تعالیٰ پریچ قیامت کی دو پرسگار کر قیامت کی دو یقین چھ ون چھ یقین قیامت تہ گچھا نمودا دپن رات بارہ ملک دپن اکھ ڈوٹ پول اس ہاتھ گرام کرسین اس گومت چکنا چور گاڑین ہندین شیشن اس گومت چکنا چور اد چھن کتھے کلین ہز حالت کیا آس اد چھن کتھے باقی چی یلی رب اڑاونس پیٹھ یوان کانسی زور چھن چلن و
تتھ چھن کانسین زور چلا یل اللہ تعالی وڈاونس پٹھ یینا اخ اشارہ کر کُن آسن سا کھڑ دیر کُن آسن نہ تم شکار پیو تو تم تھار گاڑی سا ایکٹنگ ویکٹنگ آس نہ کُن سا دباؤ سا جوش خروش وہ کہیں نہیں ملے گا بہت بڑا واپار بہت بڑی دولت بڑے بڑے بلڈنگ ایک اشارے کا کام ہے مگر مہربان ہے ہم پر اللہ رب العزت ان چھ مہربان اس پر ذات ذل جلال حضرت اللہ ان چھ مہربان اس پر پروا تمس نش چھ تعجب یہ چھ اس پر سہ مہربان تمس چھ بند ٹوٹ تمس چھ یہ بند پن ٹوٹ تمہ موجوب سہ انصاف کران سہ دن بالن کن کھمبر دارت سہ دن پہاڑن کن کھمبر دارت سہ دن کلین کن ڈوٹ دارت دپن دیو باز دن دیو باز دی کمر واریک مسلمان دیو باز دی شپینک مسلمان دیو باز دی بارہمولہ مسلمان دیو باز دی کپوارک مسلمان رحم کرک ذات ذوالجلال حضرت اللہ کہین باز دہ کھ دہ چہ حالات بگڑا